کانٛہہ زٔنۍ چھےٚ کانٛہہ کوٗر چھِ یہِ چھِ پَرناوان دَرس گاہَس منٛز، اَمہِ پَتہٕ چھِ یہِ تِتھ پٲٹھۍ رنٛگو روغن کٔرِتھ اَبیا لاگان تہٕ یہِ چھُ یِمَن وَنان پَردٕ کٔرِو، لیکِن پنٛنہِ لِباس سۭتۍ کیٛاہ چھَکھ دِوان دعوت، پنٛنہِ لِباس چھِکھ دعوت دِوان بے پَردٕگی کُن. مِثال کے طور پَر یہِ چھُنہ آسان أنٛدرۍ کِنۍ چھُنہ پَلو لَگان، فِراک یَزار چھُ آسان اَکھ قٕسٕم چھُنہ تَتھ منٛز، پٕلیزو چھِ تَتھ وَنان، سُہ چھُ آسان کھڑا چھُنہ آسان. اوترٕ کوٚر أکۍ مےٚ سوال ووٚنُے یہِ ہٮ۪کوٕ لٲگِتھ کِنہٕ کِہیٖنۍ تہِ اگر پٮ۪ٹھٕ آسہِ اَبیا لٲگِتھ، اَتھ کیٛاہ چھُ جواب؟ یعنی پٮ۪ٹھٕ چھِ اَبیا لٲگِتھ، اَبیا چھُ بۄن تانۍ لٲگِتھ، أنٛدرٕ چھُنہٕ أمِس، یعنی أنٛدرٕ چھُ أمِس یِہوٚے لٲگِتھ، اَتھ چھُ أمِس أنٛدرِمِس لِباس کُن مےٚ مےٚ گژھِ نظر کِہیٖنۍ، ہیٚکیٛاہ لٲگِتھ کِنہٕ کِہیٖنۍ؟ ؤنِو حظ تُہۍ، ہیٚکہِ نہ لٲگِتھ تیٚلہِ، وَنہٕ اوس تیٚلہِ تھیورِٹِکٔلی ٹھیٖک چھُ ہٮ۪کَکھ لٲگِتھ، لیکِن سۄ چھِ زَن درسگاہَس کُنہِ منٛز پَرناوان، وۄنۍ ییٚتہِ چھِ سُہ پَرناونہٕ خٲطرٕ بیٚہہِ، تٔمِس زَن کھوٚت اَبیا کیٛاہ ہیوٚر، أمِس چھُ اَتہِ لٲگِتھ یہِ. یِم تَتہِ تِم باقٕے بٔچی آسان تِم وَنان یہِ چھُ تیٚلہِ جٲیِز، تِم لاگَن پَتہٕ نٮ۪برٕ کِنۍ سُے، لیکِن پٮ۪ٹھ تھاوان ٲس نہٕ اَبیا کِہیٖنۍ تہِ، گوٚو تٔمۍ کوکُن دِژ یِمَن دعوت حرام کٔری کُن. گوٚو یُس یعنی پَرناوَن واجٮ۪ن آسہِ کانٛہہ، یا گَرَس منٛز آسہِ موج آسہِ یا بٔڑ بیٚنہِ آسہِ، ییٚمِس لۄکچہِ لۄکچہِ بٔچی آسان وٕچھان اَتہِ، یعنی تِم آسان أمِس پَنُن رول ماڈَل سَمجھان، أمِس کیٛاہ چھُ کَرُن؟ أمِس چھُ کُنہِ ساتہٕ مُباح چیٖز تہِ پٮ۪وان ترٛاوٕنۍ، جٲیِز یِم آسان نہ، یہِ چھِ وَنان یِم تہِ ترٛاوٕ بہٕ، کیٛازِ باقٕے گژھن اَتھ منٛز گژھٕنۍ. اَوا سَم مِثال کے طور پَر گَرَس منٛز چھُ لاگان سُہ اَبیا چھِٹَل اَبیا، مِثال کے طور پَر وَنان چھِ بہٕ چھُس گَرَس منٛز، لیکِن یۄس أمِس یِمَن یہِ پَرناوان چھِ آسان، تِم ییٚلہِ أمِس وٕچھان چھِ، تِم چھِ پَتہٕ نٮ۪بٕرۍ کِنۍ تہِ لاگان سُے، تِم چھِ لاگان نٮ۪بٕرۍ. سُہ خطا کٔمِس کھوٚت؟ أمۍسٕے، کیٛازِ أمِس اوس تھاوُن خیال کہِ، یا أمِس اوس نہٕ تِمَن وَنُن یہِ ہٮ۪کو گَرَسٕے یوت منٛز لٲگِتھ فار ایٚگزامپٕل. گوٚو یِمَن چیٖزَن ہُنٛد چھُ خیال.